مثال، اکھ مقرر چھُ تقریر کران، یہِ چھُ کلام کران سٹیجس پٮ۪ٹھ۔ چلو مون، أمِس یُس یہِ کتھٕ چھُ پٔتۍ کِنۍ آسان کران، چلو مون، أمِس آو اہم فون، مون کہِ أمِس چھِ ٹاپکس نظر دِنۍ، مگر تیٚلہِ چھُ أمۍ سٕنٛدِ خٲطرٕ ضروٗری کہِ یہِ گژھِ تیٚلہِ بیٚیِس جایہِ بِہُن، یہِ گژھِ نہٕ سٹیجس پٮ۪ٹھ تیٚلہِ بِہُن۔ نہ، یُس تہِ تقریر کرن وول آسہِ، پتہٕ آسن باقٕے علماء پٔتۍ کِنۍ یا شاگرد پٔتۍ کِنۍ، پتہٕ آسہِ أمِس ٹاپکس نظر دِنۍ یا فونس آیہِ کینٛہہ اہم میسیج یا اہم کال، یہِ چھُنہٕ شایانِ شان کینٛہہ، یہِ چلایہِ أتنی فون، یہِ کرِ أتنی فون یا یہِ دِیہِ أتنی ٹاپکس نظر۔ نہ، تیٚلہِ چھَنہٕ سۄ اَمِچ جاے، تیٚلہِ چھُ أمِس بدل کُنہِ جایہِ بِہُن۔ کیٛازِ؟ مُسلمانو، اِنسان تمام چھِ نوٹس کران، ییٚمہِ چیٖزُک مُشاہدٕ کران۔ تِم چھِنہٕ گۄڈٕنٮ۪تھ وٕچھان کہِ یہِ مُقرر کیٛاہ وَنہِ، تِم چھِ وٕچھان اما یِم باقٕے مولوی چھِ أمِس پننِس مولوی صٲبس احترام کران کِنہٕ نہٕ۔ گوٚو، یہِ گوٚو احترام، ییٚلہِ کانٛہہ مُقرر آسہِ کَتھ کران تہٕ ہُم آسن پٔتۍ کِنۍ باقٕے، تِم آسہِ باقٕے محفل گرمٲمٕژ۔ گوٚو، یہِ چھُنہٕ صحیح، یہِ چھُ آدابن خلاف۔ مگر مُسلمانو، ییٚمہِ وقتہٕ وۄنۍ یِہوٚے کَتھٕ کرن وول، یِہوٚے فون چلاون وول چھُ آسان کلام کران، تقریر کران، تَمہِ وقتہٕ چھُ یہِ آسان اہم شخص۔ یہِ چھُ دَپان، مےٚ ووٚن گژھِ سٲری بوزٕنۍ۔ مگر اے مُسلمانہ، ژےٚ چھُے گۄڈٕنٮ۪تھ یہِ حق بنان کہِ ژٕ گژھکھ بیٚیہِ سُنٛد کلام تہِ اَصٕل پٲٹھۍ بوزن وول آسُن، تِکیٛازِ ژےٚ کُن وٕچھِتھ چھِ 10 پننہِ زندگی ہُنٛد نقشہِ قدم طے کران۔ گوٚو، ییٚلہِ ژےٚ منٛز آسہِ یہِ بُرٕ عنصر، تیٚلہِ کُس اِمپیکٹ پیٚیہِ اَمیُک باقٕے لوٗکن پٮ۪ٹھ؟ اس لیے چھُس بہٕ وَنان کہِ زیادٕ ضروٗری چھُ کہِ أسۍ تھاوو ادبُک لحاظ، أسۍ آسو پرٛٮ۪تھ ساتہٕ رٕتۍ پٲٹھۍ بوزان۔ یہِ چھُس بہٕ تۄہہِ تھوڑا اِلابریٹ کران، حسن الاستماع کیٛاہ گوٚو، حسن الاستماع کیٛاہ گوٚو۔ یعنی أکِس مُسلمانس، أکِس مُربیَس گژھِ یہِ ضروٗری آسُن بوزنٕچ صلٲحیت، أمِس گژھِ بوزنُک برداش آسُن ضروٗری۔ ییٚتہِ زن مُسلمانو مٲلِس ماجہِ اصل کلام گژھِ تگُن کرُن، ییٚتہِ زن أکِس اُستادس اصل کلام گژھِ تگُن کرُن، تٔمِس گژھِ آرٹ آف سپیچ آسُن بہتریٖن۔ تتہِ چھُ ضروٗری کہِ سُہ گژھِ بوزن وول تہِ آسُن۔ تتہِ چھُ لٲزمی کہِ ییٚلہِ أمۍ سُنٛد اولاد یا أمۍ سُنٛد سٹوٗڈنٛٹ کانٛہہ کلام کرِ، یہِ گژھِ أمۍ سُنٛد یہِ کلام بڑٕ احسن اندازس اندر بوزُن، غور و فکرٕ سان بوزُن۔